ٹاٹھیو بچو، سون أزیُک موضوع چھُ ٹیلی وِجن۔ ٹیلی وِجن آسیو تۄہہِ وٕچھمُتُے۔ آز چھُنہٕ سُہ کانٛہہ تہِ گرٕ یَتھ منٛز نہٕ ٹیلی وِجن آسہِ۔ ٹیلی وِجن گوٚو کیٛاہ؟ یہِ چھُ اکھ سُہ ذٔریعہٕ، ییٚمہِ سۭتۍ أسۍ شکلن ہٕنٛدۍ ذٔریعہٕ، چاہے تفریٖحی پروگرام آسہِ، معلوٗمٲتی پروگرام آسہِ، یا یہِ تہِ دُنیاہَس منٛز سپدان چھُ، تہِ چھِ ہٮ۪کان أسۍ شکلن ہٕنٛدۍ ذٔریعہٕ وٕچھِتھ۔ ٹاٹھیو بچو، یِتھ کٔنۍ ریڈیوَس پٮ۪ٹھ أسۍ کانٛہہ تہِ پروگرام بوٗزِتھ ہٮ۪کان چھِ، چاہے خبر آسہِ، چاہے سُہ تفریٖحی پروگرام آسہِ، حالاتِ حاضرہ آسہِ، یِتھَے کٔنۍ چھِ أسۍ ٹیلی وِجنَس پٮ۪ٹھ ہٮ۪کان یِم چیٖز وٕچھِتھ۔ آز پَرو أسۍ أتھی مُتعلِق۔ تہٕ بیٚیہِ وٕچھو أسۍ ٹیلی وِجن کٔمۍ کوٚر ایجاد، کِتھ کٔنۍ گوٚو یہِ ایجاد، أتھی مُتعلِق وٕچھو أسۍ۔ یہِ لیسن پَرنہٕ برونٛٹھ وٕچھو أسۍ گۄڈٕنیتھٕے چھِ کینٛہہ اَسہِ لفظ دِتھ، یِم وٕچھوکھ أسۍ، یِم کیٛاہ کیٛاہ چھِ۔ لفظ چھُ ٹیلی وِجن سیٹ، تصویٖر ٹیوٗب، ٹرانسمیٹر، سٹوڈیو، ایریل، رِلے سٹیشن، ٹھگِل تہٕ کیمرا۔ یِمن ہٕنٛدۍ معنی وٕچھو أسۍ یہِ سبق پٔرِتھ۔ ؤلِو پَرو۔ ٹیلی وِجن گوٚو ریڈیو لہرن ہٕنٛدِ ذٔریعہٕ اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ تام شکلہٕ واتناونہِ۔ اَمیُک لفظی معنی چھُ دوٗرِ پٮ۪ٹھ وٕچھُن۔ گوٚو، تۄہہِ اوس سمجھ، ٹیلی وِجنُک لفظی معنی گوٚو دوٗرِ پٮ۪ٹھ وٕچھُن۔ اَوَے چھِ اَتھ دوٗر درشن تہِ وَنان۔ گوٚو، ٹیلی وِجنَس چھِ أسۍ بیٛاکھ ناو تہِ وَنان، دوٗر درشن۔ ٹیلی وِجن سیٹَس چھُ اَکھ پردٕ لٔگِتھ آسان۔ یہِ پردٕ چھُ دارِ ہٕنٛز کٲم دِوان۔ اَمہِ دارِ مٔنٛزۍ چھِو تُہۍ میٖلہٕ واد دوٗریُک پروگرام تہٕ کھیل تماشہٕ تِتھ پٲٹھۍ وٕچھان، زَن تہِ سُہ سورُے پروگرام دوٗرِ چھُنہٕ سپدان، بلکہِ تُہٕنٛزِ مکان دارِ نٮ۪برٕ کَنۍ بالکل نزدیٖک۔ ٹیلی وِجن ایجاد کرنس لٔگۍ اِنسانس کم کھۄتہٕ کم 200 ؤری۔ اَمہِ خٲطرٕ کٔر واریاہو ساینس دانو کٲم۔ ٲخٕر کوٚر 1885 عیٖسوی منٛز کیری نٲوۍ أکۍ ساینس دانن ییٚمہِ کتھِ ہُنٛد ننٮ۪ر زِ یِتھ پٲٹھۍ تارن ہٕنٛدۍ ذٔریعہٕ آواز اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ تام واتان چھِ، تِتھے پٲٹھۍ ہیٚکہِ تصویٖر تہِ اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ تام وٲتِتھ۔ گوٚو، ٹیلی وِجن بناونٕچ کوٗشِش یُس گۄڈٕنِچ کٔر، تٔمِس ساینس دانس اوس ناو کیری، تہٕ یہِ کوٗشِش کر سپٕز 1885 عیٖسویَس منٛز۔ اَتھ اصوٗلس پرکھاونہٕ خٲطرٕ کٔر 1906 عیٖسوی منٛز فرانسکیو دۄیو ساینس دانو رینیو تہٕ فورنیرن تارن ہٕنٛدِ ذٔریعہٕ تصویٖر سوزنٕچ کوٗشِش۔ تَمہِ پتہٕ گٔے دوٚیِم کوٗشِش 1906 عیٖسوی منٛز۔ 1927 عیٖسوی منٛز کٔر بیٚیہِ أکۍ ساینس دانن، ییٚمۍ سُنٛد ناو بیٲرڈ اوس، اِنسان سُنٛد گوٚٹ تصویٖر اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ تام واتناونَس منٛز کامیٲبی حٲصِل۔ تہٕ بچو، وٕچھِو تۄہہِ، بیٛاکھ کوٗشِش کٔر 1927 عیٖسوی منٛز بیٲرڈ ناوۍ أکۍ ساینس دانن، تہٕ یہِ گوٚو تصویٖر بناونَس منٛز تہِ کامیاب، مگر یہِ تصویٖر ٲس نہٕ صاف۔ اَمہِ پتہٕ وٕچھو أسۍ، برطانیہٕکۍ پٲٹھۍ سپٕدۍ امریکہس منٛز تہِ اَمہِ قٕسمٕکۍ تجرُبہٕ۔ ٲخٕرس کوٚر 1933 عیٖسوی منٛز BBC تہٕ بیٲرڈ ٹیلی وِجن کمیٹی پانہٕ ؤنۍ رٔلِتھ باضٲبطہٕ پٲٹھۍ تصویٖر سوزنُک انتظام۔ دوٚیمہِ عالمگیٖر جنگہٕ پتہٕ لوٚگ ٹیلی وِجنس دُنیاہس منٛز چلے جاو تہٕ ہیٚژ أمۍ زبردست ترقی پرٛاوٕنۍ۔ گوٚو ٹاٹھیو بچو، تۄہہِ اوس سمجھ، 1932 عیٖسوی پٮ۪ٹھ گٔے ٹیلی وِجنٕچ کٲم شروٗع، یُس BBC تہٕ بیٲرڈ ٹیلی وِجن کمپنی شروٗع کٔر۔